السلام علیکم، ویلکم چھُ تۄہہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ تہٕ کرو أزِچ ریسِپی سٹارٹ۔ اَتھ خٲطرٕ چھِ أسۍ نِمژٕ مُجہِ، یِمَن چھِ أسۍ پیٖسِز تھٲمٕتۍ بَنٲیِتھ۔ بیٚیہِ چھُ نیُمُت زومُت دۄد، ڈوٗنۍ گوجہِ، نیٖلۍ مرژٕوانٛگن، بیٚیہِ تازٕ دانہِ وَل۔ وۄنۍ نِمو أسۍ ڈوٗنۍ گوجہِ۔ اَتھ منٛز ترٛاوو أسۍ نوٗن چمچہٕ 2۔ ڈوٗنۍ گوجہِ چھِ أسۍ اَصٕل پٲٹھۍ ژیٹنہِ۔ ڈوٗنۍ گوجہِ آیہِ اَصٕل پٲٹھۍ ژیٹنہٕ تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز مُجہِ۔ مُجہِ ژیٖٹِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز تازٕ دانہِ وَل۔ وۄنۍ ترٛاوو نیٖلۍ مرژٕوانٛگن تہٕ یِم تہِ ژیٹہوکھ اَصٕل پٲٹھۍ۔ سٲری اِنگرٛیٖڈِیَنٛٹٕس اَصٕل پٲٹھۍ ژیٖٹِتھ کَڑہوکھ وۄنۍ أسۍ یِم أکِس باولہِ منٛز نٮ۪بر۔ باولہِ منٛز نٮ۪بر کٔڑِتھ کَرو أسۍ اَتھ منٛز ایڈ زومُت دۄد تہٕ رَلاوو اَصٕل پٲٹھۍ۔ سٲنۍ ژیٖٹِنۍ چھِ بالکل تیار۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سٲنۍ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔